ناظرین السلام علیکم تہند سوال تو سن جواب پروگرام بیاکھ اک شمار ہس بہ نثار احمد صوفی بیے اک لٹ تہندس خدمت مز حاضر آز اس دوستن ایک سوال سوزمت یمن ناو غلام قادر حجام صاحب یم یسان زان مے ون تو حض توبے نسو چھوان اکثر ورتاؤن یا بوزان یہ توبے نسو یہ کیا گو ات پہ تر تو مختصر روشنی یہ مولانا رومی رحمت اللہ علیہ تمو پنہ مصنوی من اونمت اخ واقعہ اخ دپان یہ سا اس بروہ کال شخصا اخ امس ناو نسو یہ سا اس بالکل باسان زن تو زنان یعنی ام سز شکل اس ام سز چال ڈال اس یہ سا اس بالکل باسان زن تو زنان ات پہ کھا مخنس آسان یا آز کل وچو تھی تم لانس آسان یمن اس لانس ونان تم بالکل آسان سو زنان چال تمو آسان لباس تہ تمی آئی لوگمت روح رکان تسان تمی آئی تو بیچ آسان تمو میک اپ تانس کورمت دپان امس نسوس اس بیاکھ کالٹی یہ سا اس کھوس کھوس مطلب گو تمس اس ریش ویش تہ بتس یعنی یم سیت زن سیود باسان یہ سا مرد تو مگر امس نسا اس نی ریش تیوان یا اگر کلس پٹ اس پوچ یا ڈپٹ تھوان یہ سا اس بالکل باسان زنان تو کات تہ اسس گژھان یہ زنانہ آئی تو دپان مگر امس ہسا اس نہ ذہن ٹھیک یتھ ونان چھ یہ سا اس نفس پرست امس اس نفسانی خواہشات غالب سپدان تو دپان ام ہسا تل امہ پنہ شکل ہند ناجائز فائدہ تو یہ سا گو شاہی دربارس مز یس زن بادشاہ آسان بادشاہ سندس محل خانس مز آسان واریاہ شعبہ یا واریاہ قسمک خدمت گار یا دائ یہ سا گو تمن دائن مز شامل یم زن شاہی حمامس مز من محل خان چن خوتون سران کران یا مساج کران یہ سا گو تمن مز شامل تو ام ہسا کر سوئی نوکری حاصل تتہ بالکل زنان بنت نہ کہ مرد بنت یعنی ام ہسا کور پنن انتخاب زنان بنت تات شعبس من یت زن اریان آسان بادشاہ بائی یا شہزاد تم سران کران مساج کرنا یمن دائن ات تو تمن مز روح بدل ثاو یہ نسو تو پن خواہشات نفسانی خواہشات پور کران یمن سران کران یا یمن اریان وچان بہرحال دپان دہ دہ گزران امس بازے گسان پنہ جائیں احساس بہس غلط کران یا یمن پنن گنہن پہ نادم گسان تو بازے توب تران تو مگر نفس چھس بی کل کڑان تو یہ توب چھس مشد گسان تو بی گسان ات گنہس مز گرفتار تو گسان پنہ ات کام پہ دپان دہا دہا گزران یہ کران مز مز توب تز مز پن گنہن پہ نادم تسان تو مگر بیس نفس کل کڑان تو بیسان ات کام پہ یا یمن گنہن مز گرفتار دپان اکہ دہ یہ پکان اکہ جنگل مز تم وز تمس یہ اثر ہو پنہ جائیں گومت بہس نا صحیح عمل یہ کران دپان ام وچ ات بزرگ اخ تو ام مسا وون یہ پن حال امس بزرگس تمس ہے مش ات پہ قصر بہس پن کن کوشش کران بہ گھس امہ گناہ تل نیرن بہس توب تران مگر مے نفس بی غالب گسان بہس بی توکن گسان یہ راغب ہو مینس حقس مز کر تو دعا مے گھس تھپے وتن امہ تل بہ کر ہا پور توبہ تو دپان ام بزرگن کور پنہ آئہ خدائس التجا تو دپان خدائن ہسا بوز تمہ وز تم سن سہ دعا تو بہرحال یہ نسو درو تو یہ لوگ بی نفسن ات کام پہ دپان اکہ دہ ہسا رو اچانک امس شہزاد اکس سن سن قیمتی ہار یت من لال اس جرت یہ ہسا رو تو سرسی ات محلس گئی ات حمامس گئی ترے تو بادشاہ امہ شہزاد ہسا کوڑ حکم سارنی کرو تلاشی یہ سا کان ترون تلاشی ورائے یمن کڑو سا پلو ولو کانس ما چور تھوت
دپان یُس یہِ نسو چھُ یہِ ہسا ژَمیو أنٛدری خرگاہ میون یہِ اصل راز یِمن پتہ لگہِ مےٚ ہسا مارن یا مےٚ ہسا گژھِ اتھ رازس فاش یُس بہٕ ژوٗرِ اوسُس تھٲوِتھ مرد ٲسِتھ اوسُس بہٕ زنانہٕ بٔنِتھ یتھ حمامس منٛز کٲم کران غلط کٲم کران مےٚ ہسا وۄتھیٛاز پردٕ یِمن سارنٕے گۄنہن تہٕ یہِ ہسا گوٚو سٮ۪ٹھاہ پریشان یہِ چھُ خۄدایس پنٕنۍ کِنۍ زارٕ پارٕ کران آز ہسا کرٕ بہٕ پٔزۍ پٲٹھۍ توبہٕ ییٚمہِ کامہِ نِش مگر مےٚ بچاو تہٕ کُنہِ طٔریٖقہٕ دپان أکِس أکِس دایہِ چھِ کران تلٲشی تہٕ مگر اتھِ چھُنہٕ یِوان کِہیٖنۍ نہٕ تہٕ وارٕ وارٕ واتہِ أمِس نسوس تہِ وٲرۍ أمِس تہِ کڑن پلو تہٕ أمِس تہِ کرن تلٲشی تہٕ أمۍ سٕنٛز یہِ اصل حقیٖقت گژھِ آشکار تہٕ یہِ گژھِ رُسوا یِمن منٛز تہٕ اکھتُے دِنس سزا تہِ دپان یہِ چھُ سٮ۪ٹھاہ نٲدِم اتھ أمۍ سٕنٛدِس نٲدِم تہٕ أمۍ سٕنٛدِس منٛگہٕ منٛگ کرنس پٮ۪ٹھ چھِ واریاہ اشعار لیکھمٕتۍ مولانا رومی صٲبن زِ کتھ اندازس منٛز کوٚر أمۍ پنٕنِس رۄبس پنٕنِس معبوٗدس سۄدِلہٕ التجا زِ ژٕ چھُ غفوٗر رحیٖم ہرگاہ طوافس منٛز یا خانہ کعبس منٛز تہِ کٲنٛسہِ حرمت والٮ۪ن دۄہن منٛز تہِ کٲنٛسہِ غلطی چھِ گژھان ژٕ چھُکھ تس تہِ بخشان یا ژٕ چھُکھ بخشن ہار یعنی پرٛٮ۪تھ کانٛہہ التجا چھُ کران یِتھ پٲٹھۍ أمِس تگان چھُ یہِ چھُ تِتھ پٲٹھۍ خۄدایس زارٕ پارٕ کران آز کر تم پردٕ آز کر تہٕ سطر میانٮ۪ن یِمن گۄنہن تہٕ میٲنِس یتھ روح رکانس پٮ۪ٹھ زِ بہٕ گوٚژھُس نہٕ رسوا گژھُن بہٕ چھُس سۄدِلہٕ کران توبہٕ اگر بہٕ آز ژےٚ بچووتھس بہٕ کرنہٕ آیندٕ یہِ کٲم کینٛہہ تہٕ دپان أمِس ہسا گوٚو سُہ خوف تٲری منٛگہٕ منٛگ کران تہٕ أمِس ہسا گوٚو گش یتھ یعنی یتھ أسۍ ونان چھِ أمِس ہسا آو چکر تہٕ یہِ گوٚو أتھۍ حالتس منٛز تہٕ دپان یُتھُے یہِ ہوشن منٛز بیٚیہِ آو أمِس برونٛٹھ آسہٕ وۄنۍ زٕ ترٛےٚ زنانہٕ تہٕ أمِس یی ہا وٲرۍ تہٕ دپان نیبٕرۍ ہسا گٔے کرٛیکھ زِ ہار ہسا لوٚبُکھ تہٕ وۄنۍ نسا چھنہٕ تلٲشی ہٕنٛز ضروٗرت تہٕ أمِس کھٔژ یہِ وٲنِج ہوٚر پہن تہٕ کوٚرُن سۄدِلہٕ شُکُر خۄداے سُنٛد ژےٚ بچووُتھ میون یعنی ژےٚ کوٚرُتھ میانٮ۪ن گۄنہن حظ پردٕ تہٕ بہٕ ہسا چھُس سۄدِلہٕ توبہٕ کران أزکہِ پٮ۪ٹھ کرنہٕ بہٕ یہِ گۄناہ بار دُبارٕ کینٛہہ تہٕ أتھۍ چھُ پیومُت ناو توبے نسوٗ یعنی أمۍ ہسا کوٚر سۄدِلہٕ پتہٕ توبہٕ دپان أمۍ ہسا ترٲو پتہٕ امہِ دۄہ پٮ۪ٹھے یِم غلط کامہِ تہٕ دپان أمِس ہسا روٗد پتہٕ احتمال بہٕ ما گژھٕ بیٚیہِ رٲغِب یِمن گۄنہن کُن أمۍ ہسا ترٛوو یہِ علاقے تہٕ روٚٹُن جنگل تہٕ پتہٕ ہسا بیوٗٹھ خۄداے سٕنٛز عبادت کرنہِ أتھۍ پٮ۪ٹھ چھِ أسۍ ونان توبے نسوٗ یعنی پزِ دِلہٕ سۄ دِلہٕ سُہ توبہٕ کرُن یُس نہٕ أسۍ پتہٕ پھٕٹراوو أسۍ کرو نہٕ پتہٕ سُہ عمل بیٚیہِ یتھ پٮ۪ٹھ أسۍ توبہٕ کرو أتھۍ چھِ ونان توبے نسوٗ تہٕ یہِ اوس اسہِ آز اکُے سوال ژورمُت ییٚمہِ نِشستہٕ خٲطرٕ وۄمید چھِ کران زِ سٲنۍ یہِ کوٗشِش آسہِ تۄہہِ پسنٛد آمٕژ ہرگاہ اتھ منٛز کانٛہہ کوتٲہی آسہِ روٗزمٕژ تتھ گژھِ درگُزر کرُن ہٮ۪مو تیٚلہِ أزکِس اِجازت بِہِو خۄدایس حوالہٕ السلام علیکم